پیارے بچو، السلام علیکم۔ آز گوٚو 10 جوٗن 2020، بودوار۔ سٔتمہِ جمٲژ ہُنٛد چھُ یہِ کٲشُر تہٕ سبق چھُ کانٛبل، ییٚلہِ کہِ زن اَسہِ پٔتمیو دۄیو دۄہو پٮ۪ٹھ گوٚو پران یہِ سبق کانٛبل۔ آز پرو أسۍ ترٛیٚیِمہِ دۄہ تہِ یِہوٚے تہٕ أتی واتناوو یہِ لیسن أسۍ اَنٛد۔ تہٕ پتہٕ کرو سوال تہِ۔ تہٕ آز پرو أسۍ، کتہِ پٮ۪ٹھ کرو أسۍ شروٗع؟ پیج نمبرٕ پٮ۪ٹھ چھُ اتھ 50، 51، 52، یعنی کہِ 50، 51، 52۔ تہٕ ؤلِو کرو شروٗع۔ ییٚمہِ جایہِ پٮ۪ٹھ چھُ اَسہِ آز کرُن شروٗع۔ جاوید احمد ونان۔ جاوید احمد، امہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ ماسٹر جی، ژٮ۪تس گژھِ تھاوُن، یعنی کہِ یاد گژھِ تھاوُن زِ صفٲیی، پاکیزگی تہٕ شوژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ روٚٹ گٔے رُکاوٹ۔ وۄنۍ گوٚو، امہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ امیُک انجیکشن کرناوُن۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھِ برونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گۄڈٕنیُک انجیکشن چھُ شُرٮ۪ن زٮ۪نہٕ وِزے یِوان دِنہٕ۔ دوٚیِم گژھِ 2 رٮ۪تن منٛز یِنہٕ دیُن تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛزِ وٲنٛسہِ منٛز دیُن یِنہٕ۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ ڈاکٹر صٲبس نِش گٔژھِتھ مشورٕ کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کہٕ نٲوِتھ چیٚنۍ۔ مکھن لال۔ امہِ بٮ۪مارِ ہٕنٛدِ ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران۔ اَتھ چھِ وَنان ہیپاٹائٹس سی، بلکہِ امہِ بٮ۪مارِ ہٕنٛدِس ژوٗرمِس درجس چھِ ہیپاٹائٹس ڈی وَنان تہٕ پٲنٛژمِس درجس چھِ ہیپاٹائٹس ای۔ یِم سارے بٮ۪مارِ چھِ لاگہٕ دار۔ یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ بالینگ اِنسانن، زنانن ٲسۍتن یا مرد، چھِ لاگہِ لدٕ سۭتۍ خانٛدرٕ کرنہٕ سۭتۍ تہِ امہِ بٮ۪مارِ ہٕنٛدۍ شِکار سپدان۔ یِمن بٮ۪مارٮ۪ن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ انجیکشن درٛامُت۔ جاوید احمد، ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ انجیکشن یِمن بٮ۪مارٮ۪ن ہٕنٛدِ علاج خٲطرٕ بنیومتُے چھُ، تیٚلہِ کیٛاہ زن کرو أسۍ؟ ماسٹر جی، وُچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط۔ گرٕ تھٲیِو صاف، أنٛدۍ پوٚک تھٲیِو صاف۔ ہمیشہِ چیٚیِو گرٛٮ۪کہٕ نٲوِتھ آب۔ گرٛٮ۪کہٕ نٲوِتھ ترٛیش۔ ڈاکٹر صٲبس نِش ٲسِو مشورٕ کران حٲصِل۔ ورزش ٲسِو کران۔ رٕتۍ اخلاق ٲسِو ورتاوان۔ کاملہِ بٮ۪مار سُنٛد ژھیوٚٹ مہٕ کھیٚیِو۔ نم ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھَنہٕ یہِ بٮ۪مٲرۍ لاران۔ تہٕ یِتھ پٲٹھۍ وٲژ یہِ سبق آز اَنٛد۔ تہٕ انشاء اللہ الرحمن پگاہ کرو أسۍ ییٚمِکۍ یِم سوال تہٕ أتی گژھِ یہِ سبق کمپلیٖٹ۔ باقی والسلام۔